احساس کشمیر۔ دگ چھم دِلس، چھُم نہٕ قرارٕے۔ بہارِ نَس تام یار پیارے، بہارِ نَس تام یار پیارے۔ دگ چھم دِلس، چھُم نہٕ قرارٕے۔ بہارِ نَس تام یار پیارے، بہارِ نَس تام یار پیارے۔ خبر ژےٚ چھے ما بہٕ انتظارس، ژےٚ روٚس کرُن کیٛاہ چھُم یتھ بہارس۔ زخمِ جگر ول یار ہاوے۔ بہارِ نَس تام یار پیارے، بہارِ نَس تام یار پیارے۔ دگ چھم دِلس، چھُم نہٕ قرارٕے۔ بہارِ نَس تام یار پیارے، بہارِ نَس تام یار پیارے، بہارِ نَس تام یار پیارے۔ ٹھیٖک چھُ جناب، یہِ حُکُم آسہِ۔ ژےٚ کیٛاہ گوٚے موٗڈ خراب ہیوٗ؟ کینٛہہ پرواے چھُنہٕ، بہٕ کرے دستخط۔ رٔٹِو حظ، گژھ چھُٹی پٮ۪ٹھ۔ بہٕ جناب اوسُس نہٕ تۄہہِ ہٮ۪کان ؤنتھٕے، دراصل چھُ مےٚ زنانہِ تِلہِ پیوٚت خراب، سُہ اوس تٔمِس رِموٗو کرناوُن۔ اچھا، بس اکھ کتھ بوز۔ رٲتھ کیُتھ 2 بجے روٗزِ تیار۔ اَسہِ چھُ یَتھ سٲرسٕے علاقَس گشت کَرُن۔ جناب۔ ایس پی صٲب اوس صُبحَس میٖٹِنٛگ منٛز وَنان، کینٛہہ لُٹیر چھِ ییٚتہِ آمٕتۍ، تِم چھِ یِمَن عام شہرین لوٗٹان۔ چھا ٹھیٖک؟ ٹھیٖک جناب۔ شام، تیٚلہِ روٗزِ تیار۔ ٹھیٖک۔ السلام علیکم۔ لال صٲبا، کیٛازِ خٲرٕے چھا؟ فون کیٛازِ کوٚرُتھ؟ وعلیکم السلام۔ دوٚپمَے ہا پرویز صٲبا، از دِکھا بیٚنہِ نِش نظر؟ اَدٕ بہٕ دِمہٕ ہا، اَمی مۄکھ کوٚروٕ تۄہہِ فون۔ اہنُو، آ۔ لال صٲب، مےٚ تۄہہِ گرے ووٚنوٕ، بہٕ دِمہٕ ہا ضروٗر تور نظر۔ مےٚ ہا دوٚپ خبر یاد روزِ۔ نہ تہٕ یاد کیٛازِ روزِ نہٕ؟ دوٚپمَے ہا پرویز صٲبا، ژٕ گژھکھا تور وردی لٲگِتھ؟ نہ، وُنہِ ہا چھُس ییٚتۍ۔ مےٚ ما پیٚیہِ راتَس گشتَس نیرُن۔ اَکھتُے ہا ووٚنُتھ أمِس شاہد صٲبَس تہٕ ناظمَس راتَس کھنٛڈَس گرٕ یُن۔ اچھا لال صٲب، بیٚیہِ ما چھُ کینٛہہ وَنُن؟ دوٚپمَے ہا پرویز صٲبا، مےٚ ہا گٔیو مٔشتٕے۔ یہِ اوس سۭتۍ شازی ہُنٛد بوے آمُت۔ دَپان اوس أمِس، شازی دیٖتو دۄہَس دۄن دۄہَن رۄخصت۔ بوز لالا میٛٲنۍ کَتھ۔ اگرے یہِ گرٕ گژھِ، أسۍ کیٛاہ کرو گرس؟ اَسہِ ہا چھُ بتہٕ سیُن پانے رَنُن۔ تہ وۄنۍ کیٛاہ کرو؟ یِم تہِ آیہِ نا ترٛیٚیہِ لٹہِ نادس۔ وٕچھِو، گۄڈٕ چھِ یِم دۄہے آسان نادس پکان۔ یِم چھِنہٕ سونٛچٲنی، أسۍ کیٛاہ کرو گرس۔ یہِ نا لگہِ نہٕ ونُن۔ ٲخٕر وۄنۍ گٔیَس ترٛےٚ رٮ۪تھ نظر دِنسٕے۔ ہتا نظر دِنس کُس چھُس رُکاوان؟ گٔژھتن پگاہ دِتن نظر۔ اچھا، بہٕ ترٛاوَے۔ بیٚیہِ ما چھُ کینٛہہ وَنُن؟ نہ، نہ، کِہیٖنۍ۔ اچھا، ترٛاو۔ اہن، اچھا، السلام علیکم۔ وعلیکم السلام۔ کیٛاہ حظ، کٔمۍ سُنٛد فون اوس؟ نیٚچوِس سۭتۍ اوسُس کَتھ کران۔ اَدٕ خٲرٕے چھا؟ اہن حظ، خٲرٕے چھُ۔ دَپیومَس، بیٚنہِ نِش نظر دِنۍ۔ تہِ گوٚو ٹھیٖک۔ ویسے وَنو بہٕ تۄہہِ اَکھ کَتھ، محمد سُلطان صٲب۔ فرمٲیِو جناب۔ تُہۍ زانو بہٕ گۄڈٕ پٮ۪ٹھ۔ تۄہہِ کٔرِو زٕ خانٛدر، لٔڑکَس تہٕ کورِ، مگر مےٚ پرٛژھوٕ نہٕ تۄہہِ زانٛہہ۔ جناب، تۄہہِ کیٛاہ وَنو؟ تۄہہِ نِش چھا میون حال چھُپِتھ؟ ییٚلہِ مےٚ لٔڑکَس خانٛدر کوٚر، سُہ گوٚو مہراز بٔنِتھ ژور نفر ہٮ۪تھ۔ تہٕ ییٚلہِ مےٚ لٔڑکی خانٛدر اوس، تَمہِ ساتہٕ ٲسۍ مےٚ ییٚمہِ ڈِپارٹمنٹٕکۍ تسلی گٔمٕتۍ۔ تُہۍ گٔیوٕ بٔلۍ پریشان، بہٕ اوسو یِتھَے مذاق کران۔ جناب، بہٕ چھُس تُہُنٛد شُکُر گُزار، تۄہہِ کوٚروس بہٕ یاد۔ محمد سُلطان صٲب، أکِس نفرٕ سُنٛد غلطی ہُنٛد سزا ما ہیٚکِو تُہۍ سارنٕے دِتھ؟ تۄہہِ جناب چھا سۄ کہاوت بوٗزمٕژ؟ یوکُن واو، توٗرۍ کُن ناو۔ یہِ کہاوت حض چھُس بہٕ دۄہس 10 لٹہِ بوزان۔ ہے جناب، ٲس لُکن پَے، مےٚ چھُ پرٛٲنِس صاحبس سۭتۍ بکواس گوٚمُت۔ تِم ٲسۍ مےٚ سۭتۍ تِتھ کٔنۍ بِہیو کران، زن تہِ اوس مےٚ تِمنٕے سۭتۍ بکواس گوٚمُت۔ اچھا، تہٕ یہِ ریاض صٲب ما آیو؟ آ، آمُت اوس۔ دپان اوس، ینہٕ پٮ۪ٹھٕ تُہۍ آیوٕ، تنہٕ پٮ۪ٹھ گوس بہٕ یتھ دفترس منٛز بالکل بیکار۔ توے چھُس وۄنۍ لیٖو پٮ۪ٹھ۔ مےٚ چھُ ایڈمنسٹریشن چلاونُک اکھ پنُن طریٖقہٕ۔ بہٕ چھُس یژھان، یۄس تہِ کانٛہہ کٲم گژھِ گژھٕنۍ، سۄ گژھِ پوٗرٕ پٲٹھۍ ایٖماندٲری سان گژھٕنۍ۔ یِہوٚے اکھ کارن چھُ، ییٚمہِ کِنۍ نہٕ واریاہن لُکن میانہِ کامہِ ہُنٛد طریٖقہٕ پسنٛد چھُ، تِکیازِ تِمن گژھِ گوٹالہٕ صاحب آسُن۔ بہٕ چھُس دپان، روزِ محشر کہِ دۄہ کُس جواب دِن تِم خۄدایس؟ جناب، بہٕ اوسُس سخ پریشان گژھان، مگر اگر حقیٖقتس کُن گژھو، تیٚلہِ چھُ یہِ سورُے سسٹم بدلاوُن۔ محمد سلطان صٲبا، ییٚلہِ ہر کانٛہہ نفر سونٛچہِ زِ اَسہِ پَزِ سسٹم ٹھیٖک کَرُن، تیٚلہِ گژھِ پانَے سسٹم ٹھیٖک۔ اَسہِ پَزِ پانَس منٛز چینج اَنٕنۍ۔ تُہۍ وٕچھِو، کٲنٛسہِ چھُنہٕ بَنان کِہیٖنۍ وَنُن۔ ییٚلہِ کٲنٛسہِ کینٛہہ چھُ وَنان، گَرِ پٮ۪ٹھٕے چھُ لیٖو سوزان۔ تِکیٛازِ یَنہٕ پٮ۪ٹھ بہٕ یَتھ دفترَس منٛز آس، یِمَن گٔے نا کھیٚش رَٹنہِ بنٛد۔ ٲخٕر سرکارے تنخواہ چھُ دِوان۔ اَسہِ تہِ پَزِ سرکارَس سۭتۍ وفادٲری کَرٕنۍ۔ اچھا جناب، تَتھ فایلہِ کیٛاہ چھُ کَرُن؟ سۄ فایل تھٲیِو تُہۍ پانَس نِش سنٛبھٲلِتھ، because that is most confidential file. یِم اَسہِ ٹینڈر رٔٹمٕتۍ چھِ، تِمن مُتعلِق چھِ زٕ ژور ٹھیکہٕ دار کوٗشِش کران۔ تِمو اَنہِ بَجہِ بَجہِ سُفٲرشہِ تہِ، مگر مےٚ کٔرۍ تِم سارے ایوایڈ۔ تِم ما یِن تۄہہِ نِش تہِ، but be careful. جناب، تُہۍ روٗزِو بِلا وسواس۔ تۄہہِ چھا باسان زِ بہٕ کرٕ غلط؟ یِم کم حض کتھٕ چھِو تُہۍ کران؟ مےٚ اوس پننہِ حسابہٕ تۄہہِ ونُن فرض۔ جناب، یہِ سورُے ترٛٲیِو تُہۍ مےٚ پٮ۪ٹھ۔ اچھا جناب، کینٛہہ لیٹرس آسہٕ چیف صٲبنہِ آفسہٕ پٮ۪ٹھ واژمٕژ۔ ٹھیٖک چھُ، تِم سوٗزِو تُہۍ یوٗرۍ۔ بہتر جناب۔ ہیلو، ہیلو، جی۔ ہاں جی، ہاں جی، میں بول رہا ہوں۔ دوٚپمَے، تُہۍ تہِ چھِو نہٕ مےٚ پٮ۪ٹھ پتھرٕے کران۔ مےٚ چھُ پوٗرٕ شک أمۍ سٕے ناظمس پٮ۪ٹھ۔ یہِ چھُ مےٚ تٲویٖز کران۔ دوٚپمَے، خۄدایَس کھوژ، خوفِ خۄدا تہِ چھُے نہٕ۔ ژٕ کیٛازِ چھَہَن یہِ بِچٲر تنگ کران؟ ہتہٕ بہٕ کیٛازِ کرن تنگ؟ مےٚ کر کٔر یہِ تنگ؟ دپ سا، أمۍ سٕے چھَنہٕ اَسہِ سۭتۍ برابری۔ دوٚپمَے، کوٚرنَے کیٛاہ بِچارِ؟ دۄہس راتس چھِ دایہِ ہِنٛدۍ پٲٹھۍ کٲم آسان کران، توتہِ چھَس نہٕ مُجرا دِوان۔ ژےٚ چھے خبر، یہِ چھِ کٲم کران صرف خاندارس ہاونہٕ خٲطرٕ، نتہٕ کۄس کٲم چھِ یتھ گرس منٛز؟ ییٚلہِ نوشیٖنَے ٲس، ہیٚرِ پٮ۪ٹھ بۄن تام ٲسٕے سٲرسٕے گرٛکھ آسان ؤژھمٕژ۔ مہرنہِ ہِنٛدۍ پٲٹھۍ چھے تھاوان، توتہِ چھَس نہٕ مُجرا دِوان بِچارِ۔ مُجرا یہِ کیٛازِ چھَسَس نہٕ دِوان؟ دَپ، یہِ چھےٚ یَژھان میٛٲنِس گَرَس منٛز جاے میٛٲنۍ رَٹٕنۍ۔ بہٕ چھُس دَپان، ژےٚ کیٛاہ گوٚے؟ ژٕ کیٛازِ چھَکھ پَنُن پان أٹۍ أٹۍ کَڑان؟ لُکہٕ ہٕنٛزِ کورِ پٮ۪ٹھ چھا یِتھ پٲٹھۍ ظُلُم کران؟ یُس سُہ بوزِ، سُہ کیٛاہ وَنہِ؟ خۄداے رَٹی۔ مےٚ کَتھ سا رَٹہِ؟ رَٹہِ ہسا أمۍ سٕنٛدٮ۪ن مالنٮ۪ن۔ دوٚپمو حض مٔمی، تُہۍ کیٛازِ چھِو رَژھِ پَتہٕ رَژھِ میٛانٮ۪ن مالنٮ۪ن ہُنٛد ناو ہٮ۪وان؟ زَن چھِو تِم تۄہہِ یور کھیٚنہِ چیٚنہِ یِوان۔ ہتو کھیٚنہِ چیٚنہِ تہِ ییٖتن، ییٚتہِ کیٛاہ رُکاوَٹ چھےٚ کانٛہہ؟ نہ حض، تہٕ تِمن کَتہِ چھُ پننہِ گرِ بَتَے؟ کر سا ژھۄپہٕ کوریا، یہِ چھِ یِژھٕے۔ أمِس لوٚگ نہٕ کٲنٛسے سۭتۍ ورتاوُن، تَوَے چھِس نہٕ پَنٕنۍ بٲے تہِ برونٛٹھ کُن یِوان۔ وٕچھ حض بابا جی، اگر مےٚ غلطی آسہِ، تُہۍ ؤلِو حض مےٚ مُسلہٕ، مگر یہِ مٔمی حض چھِ مےٚ ہنٛگہٕ تہٕ منٛگہٕ کَتھَن پٮ۪ٹھ رَٹان۔ دَپان چھَم، گَرا بانہٕ چھی نہٕ تَگان چھَلٕنۍ، گَرا چھےٚ وَنان پَلَو چھی نہٕ تَگان چھَلٕنۍ، گَرا چھےٚ وَنان سِنِس گوٚو تیٖل زیادٕ، گَرا چھےٚ وَنان گیس کوٚرُتھ زیادٕ خرٕچ۔ تُہی ؤنِو حض، بہٕ کوتاہ برداش کَرٕ؟ وٕچھ نَشہِ کیٛاہ چھُس، زَن چھِس مٲلۍ لَچھ تہٕ کَرور دِتمٕتۍ۔ یہِ مےٚ مٲلۍ دیُت، تہِ حض چھُ مےٚ لَچھَن تہٕ کَرورَن برابر۔ تہِ کٔرِتھ اگر تُہۍ وَنان چھِوٕ، بہٕ حض لاگناو مکانسٕے ہَگَر تہٕ اَنناوو تۄہہِ یوٗرۍ۔ بہٕ حض وَنہٕ مٲلِس تہٕ بٲیِس، سُہ کَرِ تُہٕنٛز یہِ فرمٲیِش تہِ پوٗرٕ۔ بہٕ چھَس وَنان، کۭتیٛاہ لالچی چھِ۔ ہتا وٕچھِو وۄنۍ چٲنِس مٲلۍ سٕنٛدۍ لَچھ تہٕ کَرور۔ منٛدچھاونایَکھ سٲرسٕے قبیٖلَس منٛز تُہٕنٛدِ دٔسۍ۔ دوٚپمَے سُہ کورِ، گژھٕ، گژھ در ژٕ پنٛنِس کمرَس منٛز۔ ژےٚ چھے نا أمۍ سٕنٛز پَتہ، أمِس کَتہِ گٔے عقل پٲدٕ؟ نیر ژٕ کورِ، گژھ ژٕ۔ بہٕ چھُس حٲران، ژےٚ گوٚے تہٕ گوٚے کیٛاہ؟ ژٕ کیٛازِ چھَکھ أمِس بِچارِ ٹارچر کران؟ اگر نیٚچوٗ بوٗزی کہِ ژٕ کیٛاہ سلوٗک چھَکھ تٔمۍ سٕنٛزِ خانٛدارنہِ سۭتۍ کران، تَمی دمہٕ نیرِ ییٚمہِ گرٕ منٛزٕ۔ پتہٕ روزکھ اَتھٕ مۄہان۔ ناظمہ۔ کیٛاہ حظ مٔمی جی؟ اگر نہٕ ژےٚ کٲم چھے تگان کرٕنۍ، ژٕ کیٛازِ ژھٕنان تیٚلہِ زہر بادس زنٛگ؟ مےٚ کیٛاہ حظ کوٚر؟ کِچنس منٛز ٲسٕس تٔژ کران تہٕ پیالہٕ سیٹس لٔج زیٖر آب پھٕٹِتھ۔ تہِ کٔرِتھ بنوو نوٚو، مہ لٔگِو کرٛٮ۪کھ۔ ہتا تِتھ کٔنۍ ہا چھکھ ونان زن انہِ نَے مالِنۍ چٲنۍ۔ بہٕ چھَس دَپان، تَتھ دۄہَس پیوٚوا تاوَن، ییٚمہِ دۄہ مےٚ یہِ اَنے۔ اَمہِ کھۄتہٕ آسہِ ہم کانٛہہ نوکری پیشہٕ أنۍمٕژ، کم سے کم گژھِ ہن احساس۔ اَدٕ اگر تُہۍ وَنان چھِو، بہٕ تہِ کَرٕ نوکری، بہٕ تہِ زینہٕ، سۄ چھَنہٕ کانٛہہ بٔڑ کَتھ۔ مےٚ لاگہِ مول دۄن دۄہَن منٛز نوکری۔ ہتا تَلَو تھاو وۄنۍ مالِنٮ۪ن ہُنٛد ہٮ۪کُن، مےٚ حظ چھےٚ پَتہ، ناو تھوٚد تہٕ نَستہِ گوٚو۔ تُہۍ کیٛازِ چھِو میٛانٮ۪ن مالِنٮ۪ن ہُنٛد ناو ہٮ۪وان؟ زَن چھِنہٕ تِم کھٮ۪نہِ چٮ۪نہِ یور یِوان۔ ہتا، ژٕ چھُکھا مےٚ واد واد کران؟ بہٕ حظ چھَس وَنان، کھٮ۪نہِ چٮ۪نہِ تہِ آسَکھ یوٗرۍ۔ مےٚ کیٛاہ حظ چھُ، میٛٲنِس گَرَس چھُ ہُتھ کٔنۍ تہِ لوٗر گژھان تہٕ یِتھ کٔنۍ تہِ۔ خبر تۄہہِ کیٛاہ شِکَس چھُو ییٚتہِ؟ کیٛاہ؟ کوٚرُتھ تَلہٕ زٲوِج۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ اہن حظ، ٹھیٖک پٲٹھۍ چھَس۔ یہِ ناظمہ کَتہِ چھِ؟ خبر حظ آسہِ اَپارِ کَنہِ، ییٚکیٛاہ بہٕ کَرَس آلو۔ ناظمہ! بہٕ جناب، ژٕ چھُکھ اورَے؟ ناظمہ، ناظمہ کوٗرِ، ژٕ کیٛازِ چھَکھ وَدان؟ کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ ناظمہ، ناظمہ، ژےٚ چھُے میونُے معلوٗم، صاف وَن کیٛاہ دٔلیٖل چھِ؟ دوٚپمَے نا بٲجانہ، کِہیٖنۍ نہٕ۔ ناظمہ، مےٚ توٚر فِکرِ کیٛاہ دٔلیٖل چھِ۔ تَمی ٲس یہِ ہَش چٲنۍ نَس چٲرِتھ بِہِتھ۔ نہ، مےٚ اوس دود، بیٚیہِ نہ کِہیٖنۍ۔ ناظمہ، ناظمہ، لالُن جناز چھُے، وَن کیٛاہ دٔلیٖل چھِ؟ کر ژھۄپہٕ، یہِ نہ أمِس وَنَکھ کینٛہہ، بہٕ چھَس ٹھیٖک۔ نہ، مےٚ توٚر فِکرِ، أمۍ ہَشہِ چھُنہٕ ژےٚ بیٚیہِ عذاب کوٚرمُت۔ تٔمِس دِ ناد تَرُن یور۔ ہے ممی جی، ممی جی۔ کیٛاہ حظ دٔلیٖل؟ تۄہہِ کیٛاہ دٔلیٖل چھو؟ تۄہہِ یہِ کیٛاہ سا تہِ وَنُن چھُو، تُہۍ ؤنِو مےٚ یا میٛٲنِس مٲلِس۔ میٛانہِ بیٚنہِ مہٕ کٔرِو عذاب۔ ییٚلہِ چانہِ بیٚنہِ ییٚتہِ یَتھ گَرَس منٛز عذاب چھُ، تیٚلہِ نیٖتون پانَس سۭتۍ۔ گۄڈٕ چھُم پھیران تَمہِ دۄہ، ییٚمہِ دۄہ یہِ رانٛٹَس أنِم یَتھ گَرَس منٛز۔ ژھۄپہٕ کٔرِو۔ شاہد صٲبَس آسَن کَمَن کَمَن جایَن کَتھٕ یِوان۔ مےٚ چھا پَتہ بہٕ پھَسہٕ یَتھ منٛز؟ ہَتہٕ، وٕنہِ تہِ کیٛاہ چھُ؟ یہِ ارمان تہِ کٔرِو پوٗرٕ۔ ناظمہ، پَکہِ ژٕ۔ یِمَن نَے چھَنہٕ یَتھ گَرَس منٛز چٲنۍ ضروٗرت۔ نہ بٲجانہ، کر ژھۄپہٕ۔ أسۍ تہِ نہ حظ چھِنہٕ أمۍ سٕنٛدۍ آویزٕ۔ ژےٚ چھےٚ یہِ گَرٕ نِنۍ تہٕ گژھ نِن۔ اَسہِ مہٕ کھوژ نہٕ۔ Shut up! Nazma, بہت بےعزتی ہو چکی ہے میری یہاں پر۔ بےعزتی تھاو نہٕ ییٚتہِ۔ دگ چھم دِلس، چھُم نہٕ قرارٕے، بہار یِنس۔ وٕچھی، وٕچھی، وٕچھے کَرٮ۪تھ کانہِ۔ کَرِ وۄنۍ ژھۄپہٕ۔ کیٛاہ کَرٕ ژھۄپہٕ؟ ژےٚ چھے نا پَے زِ مٔمی جی کم گٲدۍ ٲس مےٚ کَران کَتھَس؟ اَہَن، ژٕ چھَکھے تِمَن تھاوان کَتھَن لایق۔ ژٕ چھَکھ تِمَن گَرَس خدمت کَران۔ یِہوٚے چھَم نا غلطی، خدمت چھَسَکھ کَران۔ بیٚیہِ چھِم نہٕ کٔرۍ کٔرۍ دِوان مُجرٲہٕے۔ اَدٕ چون تہِ پَزِ ہا نا تِمَن جواب دیُن۔ کیٛاہ کَرٕ ژھۄپہٕ؟ ژےٚ چھے نا پَے، مٔمی جی کم گٔدۍ ٲس مےٚ کَران کَتھَو سۭتۍ۔ چون گوٚژھ نا شاہد صٲبَس وَنُن۔ شاہد صٲبَس کیٛاہ وَنہٕ؟ شاہد صٲب چھِ تِمو لٔڑکو منٛز، تٔمِس گژھِ موج روزٕنۍ ٹھیٖک۔ تٔمِس چھَنہٕ ماجہِ برٛونٛہہ کَنہِ اَکھ کَتھ تہِ چَلان۔ تہِ ہے چھُ ٹھیٖک، مگر چون گوٚژھ نہٕ یہِ سمجھاوُن۔ تی چھَم نا غلطی، خدمت چھَسکھ کران، بیٚیہِ چھَم نہٕ کٔرۍ کٔرۍ دِوان مُجرٕہٕے۔ اگر سُہ کنڈول اوسُے دِوان، چون پزِ ہا نہٕ تٔمِس مٲلِس وَنُن۔ تٔمِس نے چھُنہٕ زنانہِ برونٛہہ کنہِ کِہیٖنۍ تہِ چلان۔ تیٚلہِ روزِ ژٕ فِلحال ییٚتۍ۔ اگر سُہ نادس تہِ یی، ژٕ مٲنۍزٮ۪س نہٕ کِہیٖنۍ۔ دَپُس، ییٖتِس کالَس مےٚ چٲنۍ موج یورٕ یی۔ مےٚ چھُ یاد پٮ۪وان، تِمو کم کم ظُلُم کٔرۍ مےٚ سۭتۍ۔ دَپان ٲسٕم، مےٚ آسہِ ہا تَمہِ ساتہٕ نیٚچوِس کٲنٛسہِ ڈاکٹرنہِ سۭتۍ کوٚرمُت۔ ژےٚ نیوٗتھَن مےٚ نیٚچوٗ ورگلٲوِتھ، زَن تہِ تٔمِس نیٚچوٗ لۄکُٹ اوس۔ دَپُس، مےٚ تہِ ٲسۍ نہٕ گَرِکۍ مانٲنی۔ تِم کٔرۍ مےٚ شازی ہٕنٛدۍ ذٔریعہٕ مجبوٗر۔ سۄ ییٚتہِ مےٚ وَنان چھِ، بہٕ چھَس ژھۄپہٕ کٔرِتھ برداش کران۔ أزکِس زمانَس منٛز چھے ژھۄپہٕ کران؟ ژٕ کیٛاہ پتھر چھکھے پیمٕژ؟ ژےٚ روزتنَے مٲلۍ سٕنٛز تہٕ بٲے سٕنٛز شاے موٗجوٗد۔ ییٚلہِ تِم پرٛژھنہِ یور یِنَے نا، دٔپزٮ۪کھ، گٔژھِو کٔرِو پرویز صٲبَس سۭتۍ کَتھ۔ بہٕ ٲسٕس وَنان، خۄدا گوٚژھ بوزُن، کٲنٛسے گٔژھ نہٕ پَے لَگٕنۍ۔ مگر آز ہے بوٗز بٲجانَن سورُے پانَے۔ پَزر ہے چھُے، تٔمۍ ہے بوٗز پٔزۍ پٲٹھۍ سورُے۔ دوٚپُن ہے، بہٕ چھُس برداش کٔرِتھ۔ مےٚ چھُ باسان، مےٚ ما پھَٹہِ کَلٕچ رَگ۔ یَنہٕ پٮ۪ٹھ لال صٲبَن بوٗز، تَنہٕ پٮ۪ٹھَے چھُس یِہوٚے دَم پھٔٹۍ ہیوٗ گوٚمُت۔ یِمو کَتھو سۭتۍ چھُ تٔمِس زَن سورُے باسان اوٗرۍ نہٕ یوٗرۍ۔ مگر اَکھ کَتھٕے وَنَے نازِمَے، ژےٚ چھے نَے غلطی۔ ہرگاہ ژےٚ گۄڈٕنِچ لَٹہِ باسے، مےٚ چھُ اَتھ گَرَس منٛز عذاب، ژےٚ پَزِ ہے نَے گۄڈَے وَنُن۔ کیٛاہ وَنَے؟ گۄڈٕ وَنیوم تَمہِ ساتہٕ ساروٕے۔ پننی عقل نے پھریمٕژ آسیم، یہِ تاوَن ما پیٚیہِ ہم۔ اچھا، اچھا، کر ژھۄپہٕ۔ مےٚ چھُ یاد پٮ۪وان، ییٚمہِ ساتہٕ ژٕ مہرِنۍ ٲسٕکھ، گاہ ٲسٕکھ ترٛاوان۔ آز نے چھُنہٕ ہٮ۪کان ژےٚ کٕہٕنۍ پرٛزنٲوِتھ۔ کر ژھۄپہٕ۔ ییٚلہِ وۄنۍ اِنسانَس تفریٖق اوس، اَدٕ کیٛاہ گژھِ؟ کر لگے بَلاے ژھۄپہٕ۔ مےٚ چھُ چون پھیران، ژےٚ کیٛاہ گوٚے؟ بَلاے لگے۔ ممی، کیٛاہ حظ چھِو سونٛچان؟ خٲرٕے چھا؟ ہتا کِہیٖنۍ نہٕ۔ کَلَس ہبا اوسُم یِہوٚے دود ہیوٗ۔ مےٚ ؤنۍ تو یہِ ناظمہ کَتہِ چھِ؟ ناظمہ وٕچھِم نہٕ کِہیٖنۍ۔ ہتا لگہِ بَلاے، بہٕ کیٛاہ وَنَے ژےٚ؟ بابا چھَس تَتھ دۄہَس کوسان، ییٚمہِ دۄہ مےٚ ژےٚ أمِس سۭتۍ خانٛدر کوٚرمَے۔ مےٚ کَتہِ چھےٚ قبر، بہٕ دِتھ یی مےٚ یِژھ کھکھٕر دِنہٕ۔ ممی، تُہۍ کِژھ حظ کَتھٕ کران یِم اچانک؟ تُہۍ ؤنۍوا مےٚ صاف صاف کیٛاہ دٔلیٖل چھِ؟ ہتا بہٕ کیٛاہ وَنَے؟ یورٕ ہوا چھَسن کورِ ہِنٛدۍ پٲٹھۍ سمجھاوان، تورٕ چھَم وادَس واد کران، کھیٚنہِ چھَم وۄتھان۔ ممی، تُہۍ ؤنۍوا مےٚ صاف صاف دٔلیٖل چھےٚ کیٛاہ؟ کِنہٕ بہٕ تَرٕ اَپور، بہٕ پرٛژھٕ ناظمَس پانَے؟ ہتا لگی بَلاے، ژٕ کَتھ پرٛژھکھ ناظمَس؟ سۄ ہا ژٔجے مالیُن۔ ہاں؟ سۄ پیارے نہٕ مےٚ تہِ کِہیٖنۍ۔ ہتا، تَس کیٛاہ با چھُ نہ بوزُن؟ ہے، ژےٚ چھَتھ نہ گۄڈٕ سۄ نَکھَن کھٲجمٕژ۔ ژٕ نَے نَکھَن کھالہن، سۄ ما کَرِ ہے مےٚ آز یہِ حال؟ ممی، تُہۍ ؤنِو مےٚ صاف صاف، دٔلیٖل چھےٚ کیٛاہ؟ نَتہٕ پیٚیہِ مےٚ اَپور تَرُن ناظمَس نِش، بہٕ پرٛژھٕ تٔمسٕے کیٛاہ دٔلیٖل چھِ۔ ہتا، سۄ کَتھٕ پیارِ ہے ژےٚ؟ ژےٚ چھے نا پَے، سۄ کُس حال چھےٚ مےٚ سۭتۍ کران؟ ہتا، بہٕ کیٛاہ وَنَے؟ سیٚدِ بہٕ تہِ ہا کریمَس نصیحت یورٕ۔ اورٕ ہوا ؤژھٕم تِتھ کٔنۍ کھیٚنہِ، ہتا ہوٗنۍ حال کوٚرنم۔ ژٕ گوٚژھُکھ وٕچھُن۔ ممی، تُہۍ ؤنۍ تو مےٚ مہربٲنی کٔرِتھ صاف صاف دٔلیٖل چھےٚ کیٛاہ؟ ژےٚ چھے خبر، ٲدۍ ہوا آیہِ یور ہمساے باے اکھ۔ تٔمۍ سٕے سۭتۍ کٔرٕم سیٚدِ بٕتھِ کتھ۔ ہتا مےٚ چھُ کیٛاہ خبر چھم، یہِ انہِ شوچھِ یِتھ کٔنۍ وُلامہٕ۔ دپان ہوا ٲسٕم، غٲبت کٔرٕتھ تٔمِس سۭتۍ۔ ہتا سیوٚدُے ہا کٔرٕم کتھ۔ ژےٚ چھے خبر، پٮ۪ٹھٕ ہا اوس پرویز صٲب آمُت۔ ہے، تٔمۍ ہا ممی، پرویز صٲب زانن بہٕ اصل پٲٹھۍ۔ تِم ہٮ۪کن نہٕ یِژھ حماقت کٔرِتھ۔ کیٛاہ؟ ہتا ژٕ چھُکھا تٔمۍ سٕنٛدِس پٮ۪ٹھ مےٚ یہِ وَنان؟ ہے، ژَتہِ کیٛاہ چھُکھ ژٕ زنانہٕ موٚت؟ مےٚ ٲس خبر گۄڈَے۔ ممی، تُہۍ کم حظ کتھ چھِو یِم کران؟ مےٚ کیٛازِ وۄتھِ نہٕ تُہنٛز دگ؟ نہ با نہ، بہٕ لگے نہٕ اتھ۔ ژٕ بیٚہہ زنانہِ سۭتۍ الگ۔ مےٚ چھُ خۄداے حوالہٕ پنُن خاندار۔ بہٕ بیٚہمہٕ تٔمۍ سٕے سۭتۍ۔ ممی، تُہۍ بِہِو ییٚتنَس پتھر، تُہۍ بِہِو ییٚتنَس پتھر، تُہۍ بِہِو پتھر ییٚتنَس۔ تُہۍ مہ گٔژھِو ناراض۔ اگر حظ تۄہہِ میٲنۍ سٲرٕے زندگی تہِ لگیو نہ حظ، سۄ تہِ چھو تۄہہِ کم، مگر تُہۍ مہ گٔژھِو ناراض۔ وٕچھ، مےٚ مہ وَن یِم کَتھٕ۔ یِم کَتھٕ چھےٚ بٔلۍ بہانہٕ۔ مےٚ چھےٚ سٲرٕے ژَتہِ خبر۔ نَتہٕ گٔژھی ژےٚ أمِس پرویز صٲبنِس پٮ۪ٹھ ژَکھ یِنۍ۔ أمۍ مےٚ ہوٗنۍ حال تھوٚو کٔرِتھ۔ ممی۔ ژٕ ہا گوٚژھکھ أمِس توٗرۍ گژھُن لڑٲے کرنہِ۔ ممی، تُہۍ کٔرِو صبر۔ ژٕ گوٚژھ تٔمِس لحاظہٕ وٕچھُن۔ اگر ہا بہٕ سُہ آسہٕ ہا ییٚتنَس، ژٕ وٕچھہَکھ تٔمۍ کیٛاہ کوٚر مےٚ۔ ژٕ ہا ژھٕنہَن سُہ برابر مٲرِتھ، کٔڑِتھ ژھٕنہَن ییٚتہِ۔ ممی، تُہۍ کٔرِو صبر۔ ناظمہ درٛاے، کینٛہہ چھُنہٕ پرواے۔ تُہۍ کٔرِو آرام، تُہۍ بِہِو آرام سان۔ تُہۍ مہ ہیٚیِو کانٛہہ پریشٲنی۔ بہٕ تہِ وٕچھِ أمِس پرویزس کِتھ کٔنۍ آیہِ ییٖژاہ ہمت کِتھ کٔنۍ آیہِ تٔمِس منٛز زِ تٔمۍ کٔر تۄہہِ سۭتۍ یِژھ بدتمیٖزی۔ مےٚ چھُنہٕ باسان زِ ناظمہ یا پرویز صٲب ہیٚکہِ میانہِ ماجہِ سۭتۍ یُتھ برتاو کٔرِتھ۔ دِل چھُم وَنان زِ یہِ چھُ اَپُز، مگر دٮ۪ماغ چھُم وَنان یہِ تہِ ہیٚکہِ پاسِبل سپدِتھ۔ کینٛہہ چھُم نہٕ فِکرِ تران کیٛاہ کَرٕ۔ ٲخٕر پوٚزُے چھُ تہٕ چھُ کیٛاہ؟ نہ، نہ، ناظمہ ہیٚکہِ نہٕ یہِ کٔرِتھ۔ اگر پرویز صٲبن میانہِ ممی سۭتۍ بدکلٲمی آسہِ کٔرمٕژ یا میانہِ ممی آسہِ پرویز صٲبس سۭتۍ بدکلٲمی کٔرمٕژ، ناظمہ کرِ نہٕ سُہ برداش۔ مگر پرویز صٲب چھُ ناظمہس بوے۔ او خدایا، کینٛہہ چھُم نہٕ تران فِکرِ، کس پٮ۪ٹھ کرٕ بروسہٕ؟ مےٚ چھُ باسان، یہِ چھُ سورُے ناظمن قصوٗر۔ یاد چھُم پٮ۪وان، خانٛدرٕ برونٛٹھ کم کم وعدٕ ٲسۍ تٔمۍ کٔرمٕتۍ۔ पता नहीं क्यों नहीं उठा रही है नाज़िमा ये भी। ہیلو۔ ہیلو، ناظمہ، شاہد بول رہا ہوں۔ ناظمہ، ایک خوشخبری سنانی ہے۔ ناظمہ، ہاں ناظمہ، ناظمہ نہیں، ملنا نہیں ہے ناظمہ۔ پہلے میری بات تو سنو ناظمہ، مجھے نوکری مل چکی ہے ناظمہ۔ کیا؟ نوکری؟ بینکس منٛز؟ شاہد، یہِ کِژھ کتھ چھُکھ ژٕ ونان؟ ژٕ چھُکھ مذاق کران۔ ہاں ناظمہ۔ نہ، مےٚ چھُنہٕ بیہوان۔ ناظمہ، پوٚز چھُسے ونان۔ میں جھوٹ کیوں بولوں گا ناظمہ؟ یعنی کہ میون بوٗز خۄداین۔ ہاں ناظمہ، تبھی تو میں نے سب سے پہلے تمہیں فون کیا۔ ہاں ناظمہ۔ تو مجھے ابھی کے ابھی آ کے ملو۔ چلو ٹھیک ہے، 5 بجے شام کو۔ ضرور۔ اوکے ناظمہ۔ Thank you. Bye. نہ، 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 ناظمہ ہیٚکہِ نہٕ مےٚ سۭتۍ یِژھ بے وفٲیی کٔرِتھ۔ جان گوٚو یی، مےٚ پَزِ پگاہ تور گژھُن تہٕ دۄشوٕنی ہُنٛد بوزُن۔ أتی ننہِ پوٚز کیٛاہ چھُ تہٕ اَپُز کیٛاہ چھُ۔ آ، تی روزِ جان، تی گژھِ جان۔ دگ چھم دِلس، چھُم نہٕ قرارٕے۔ بہارِ نستان۔ دگ چھم دِلس، چھُم نہٕ قرارے۔ خبر ژےٚ چھے ما بہٕ انتظارس، ژےٚ روٚس کرُن کیٛاہ چھُم یتھ بہارس۔ زخمی جگر ول یار ہاوے۔ دگ چھم دِلس۔